علیکم دوستو مےٚ چھُ امید تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ اصل پٲٹھۍ یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعس متعلق کتھ یُس زن وٕنکیٚس بانڈی پور پٮ۪ٹھ چھُ برونٛٹھ کُن آمُت دوستو أکِس نفرٕ سۭتۍ چھُ دردناک واقع وٕنکیٚس برونٛٹھ کُن آمُت ییٚمِس زن ناو چھُ اوسمُت فاروق احمد تہٕ یہِ چھُ اوسمُت روزان کُپوارہ اندر دوستو أمِس چھِ سِلِپ گژھان تمہِ پتہٕ چھِ یہِ لگاونہٕ یِوان أکِس نالہس منٛز تمہِ پتہٕ چھِ اتٮ۪س کینٛہہ لوکلز ٲسمٕتۍ یِمو یہِ أمِس چھُ کھوڑمُت تمہِ پتہٕ واتنومُت ہاسپِٹل لیکِن یہِ چھُ آسان یہِ دُنیا ترٲوِتھ گوٚمُت اللہ تعالیٰ کٔرِن أمِس جنت الفردوس عطا بیٚیہِ دِیِن یِہنٛدٮ۪ن گرِکٮ۪ن صبر یہِ ویٖڈیو کٔرۍ زیو زیادٕ کھۄتہٕ زیادٕ شیر تاکہِ یِہنٛدِ خٲطرٕ یِہنٛز زیادٕ کھۄتہٕ زیادٕ دُعایہِ مغفرت باقٕے تُہُنٛد کیٛاہ چھُ اتھ بارس منٛز ونُن کومنٹ بۄکسس منٛز ؤنۍ زیو ضروٗر باقٕے مِلو نٔیِس ویٖڈیوس منٛز توٚتَس تام دِیِو اِجازت اللہ حافظ